السلام علیکم ورحمۃ اللہ وبرکاتہ غور شاہی مرحبا سیدی سن بارگاہ اقدسس مز بے تمام دوستن شفیقن رفیقن خوش نصیب بے سپدو تہ ست اک لٹ ملاقات یت الرا ٹی وی کس پلیٹ فارمس پہ یہ سو پلیٹ فارم یت کائناتس مز یس زن محبت دعوت دیوان عشقش دعوت دیوان سو دعوت دیوان یم سیت اک انسان پلاک لبا یہ سو دعوت یوان دن یم سیت زن اک انسان کامیاب سبدان یہ یت کائناتس امام مہدی علیہ الصلات والسلام ہز محنت یہ انسانیت پہ امام مہدی علیہ الصلات والسلام ہند فضل یمو زن اس گنہگارن ہند خاطر پن نمائند سیدی یونس الگوہر یت کائنات عطا فرمو اور یہ زن یہ سو کوشش یت نس حق ہکو نکھ والت کی تھی وچھو پانے یہز کوشش شب و روز اس گنہگار ہند خاطر سو تعلیم فراہم کران سو سائے فراہم کران یس زن انبیاء یت کائناتس فراہم کور پتہ تہ کورک تمنے یہندس نصیبس مز یہ آسان اس مگر تھی وچھو ونکس فضل امام مہدی علیہ الصلاۃ والسلام ہند یس زن یمن نمائند سیدی یونس الگوہر تہد کوتہ فضل تو احسان ات کائناتس تم اس گنہگارن اس تک درواز پہ تمس سو تعلیم عطا کر آدم علیٰ نبین علیہ الصلاۃ والسلام ہند دور پہ شروع سپد یم خاطر اکس انسانس واریہ محنت مشقت اس پیوان کرن یم سات اک انسان بالنگ سپدان امس پیوان پتہ مرشد سن ضرورت اور یم سات یہ مرشد کران سہ رحبر کران یس زن امس نفس پاک ہیکان کرت اہندم لطائف ہیکان بیدار کرت تکیازی یس زن یہ اک انسان پان چھ ہیکان نہ نفس پاک کرت اور نہ ہیکان یہ پن قلب پان بیدار کرت ون کان انسان بہ سا کر یہ قلب پانے بیدار بہ سا کر یہ نفس پانے پاک تیل فرمائن قرآن پاکس مز خدا ون کریم کی یمس بہ مرشد عطا کرنے کہین سہ گمراہ اس مے گو امک زن آئی مبارک مفہوم امی آئی چھ اس مے گمراہ اس کرن تمس کرن نہ بہ ولی مرشد عطا کہین گو اس گمراہ چھ آسان امس چھ نہ ولی مرشد بنان کہین تہ وچھو یس زن یہ پرفتن دور چھ پرب قیامتک دور چھ یت مز بے شمار مرشد بنت بہت مگر یہ امام مہدی علیہ الصلاۃ والسلام ہند فضل یمو زن پن نمائندہ اس بروٹ کن تھو یمو زن یہ پہچان دس کرت کس گو مرشد کس ہیکہ فیض دت امس چھ طاقت آسان خدا سند طرف یعنی تمو کور سہ علم عطا یم سی زن اک انسان اکس مرشدس تہ چھ ہیکان فرزند یس زن یہ شیطانی جور سوم یعنی یم سات زن اک بچہ یت کائناتس مز یوان چھ ماجہ یم سات یہ تھن پیوان چھ امہ سات چھ امس تم روح یوان امس مز تراونہ یمن زن پگہ محشرس مز حساب کتاب چھ یہندس سۭتۍ یہ بلندی چھ لبان
اور اتھ مز شیطان سند طرف تمس اخ نمائندہ تر تہس جسمس مز مرد اس تمہ ناف ہندس مقامس پہ اور یو زن سن موج بین امس سینس مز باغ امس یت زن نفس ون امیک ڈیر یس زن یم سات امس مز روش تر امس مز زن یہ نفس یہ بیدار باقین یم سات یت ناسود کس دنیا کن تم بے ہوش سپدان تاز یس زن یہ عالم ناسود یہ سو جائے یس زن جنن ہند خطر یوت پہ یم سات زن ایگزام کے طور امتحان کے طور یت عالم ناسوتس مز یہ انسان آو سوزن یت رود امس ات نفسس یوت کھین چین یہ کینسا یت کھوان چوان ات مز نار شن وہ یس زن امس یہ شیطانی جرسوم یہ نفس کس صورتس مز نفس یہ امس یت بیدار گو امس سہ چیز بیدار یس زن یمی عالم یم زن باقین عالمن ہند امس مز مخلوق یمو ستی بلندی لبہ تم امس بیدار کی تم خاطر امس اخ مرشد کامل پیوان کرن یس زن امس نفس پاک کران یس زن امس یہ قلب بیدار کران یا مسلمان یم سات زن یہ مسلمان شریعت اپناوان شریعتس پہ کاربن گھان یس زن یہ شریعت ات تہس ات ترج گک درج ظاہری شریعت اور دم درج باطنی شریعت یس زن یہ ظاہری شریعت ونان ات ونان شریعت ناقصا یعنی یہ ون کمپلیٹ کی اور پہ ام پہ باطنی شریعت یت زن شریعت حقہ ونان یس زن یہ ظاہری شریعت یہ اکس انسانس ام جسم خاطر یوت باطنی شریعت ست نفس ہیکان یہ پاک کرت نفسک تہارت سپدان ام سک اور یم سات زن یہ شریعت تو طریقت پانہ ون رلان ات پانہ ون گہر تعلق ات شریعتس تو طریقت اور یم سات زن اخ انسان شریعت کامل حاصل کر کہین توتان ہیکن یہ طریقت مز داخل سپد کہین یس زن یہ باطنی شریعت ات متعلق قرآن پاکس مز قد افلح من تزکا یم سا پن نفس پاک کور سی سپدو کامیاب یس زن یہ ظاہری شریعت یہ جسم خاطر یوت اور یس زن یہ باطنی شریعت امی سیت انسان نفس ہیکان پاک کرت ات متعلق قرآن پاک تہ فرماوان قد افلح من تزکا اکس مسلمانس اکس دیندارس امس یہ خیال گھان کی مے اگر قرآن پاکس مز یہ پور بار بار پران امیک مدا تو مقصد کیا نہ آو ام خاطر کان مقرر یس زن یہ سمجھایا یہ نفس پاک کرن کیا یم سیت اس کامیاب سپداو نہ آو کان تیت واز خانہ اس یہ سمجھایا یہ نفس پاک کرن کیا کت کن سپدی بار بار آیت پران مقررین وائزین تہد یہ خطاب نفس کرو پاک مگر کنس ہوں ون یہ نفس پاک کرو تو کرو کت یعنی بیمار ہند پائی سی ون مگر دوہ ناو ہوں کہین اور یم سات زن ام
بایدنی شریعت سوید اس نفس شباہ کرن یمیش تعلیم زن نمائندہ امام مہدی علیہ السلام سیدی یونس الگوہر روزانہ چاسن دیوان نفس کت کن پاک سپدان یم سات بایدنی شریعت روٹ ام شریعت مرشد کامل روٹ یم زن گو سہ زمان ونان زمانس مز اکوی آسان یم سز کام آسان اکس انسانس نفس پاک کرن نفس پاک کرنے خاطر امس یہ شریعت پابند بناوان چلو مجاہد کرناوان یعنی سخت محنتن مز فرائضن ست ست سنت تہ اپناوناوان سنتن ست ست نوافلن پہ عمل کرناوان اور پتہ امس خدا وند کریم یہ طاقت آسان دیتمت یو زن امس پنو نظرو ست نفس تک کران اور یم سات امس یہ نفس پاک کران اور تیلے امس یہ شریعت مکمل سپدان اور یو زن یہ بایدنی شریعت یہ آسان گو سہ زمانس نش زن ونکس عالم پنس پانس ونان یمن نش یہ علم آسان کن یمن نش آسان یوں زنو کتابوں مز کتابن مز آسان پورمت ظاہری شریعت یوت یو زن صرف امہ ظاہری جسم خاطر یعنی سران کرن پلو کت کن لاگن دستار کت کن گنڈن پوجام کت کن گوڑا ہو اور یو زن یہ نفس پاک کرن یمن چھن امیچ خبر یعنی بے شمار لکن پت پت پکناوان اور یمن یہ دھوکس مز تھوان امن تہ باسان شاید یہ طریقہ یعنی کن سات غوث پاک سند واقعہ ونان شیخ العالم نور الدین نورانی رحمت اللہ تعالیٰ علیہ تہند کھان واقعہ ونان بیس انسانس یا صوفی بزرگ سند کھان اشار یہ ونان باسان بڑی بار صوفی یعنی صوفیس کم سے کم گھس تمس آن دربار سالت تین رسائی کم سے کم گھس تمس آن غوث پاک علیہ الصلاۃ والسلام تام رسائی گو یل تمن تام رسائی کھین تو تم کت ہیکن کانسی انسانس نفس پاک کرتھ یعنی ونکن نفس پرستی بہت اقتدار یم زن پنس پانس صوفی ونان اور لکن دھوک دن یو زن نمائندہ امام مہدی علیہ الصلاۃ والسلام سیدی یونس الگور تم ات متعلق فرماوان یو زن یہ نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم پتہ پانس پتہ کن ولین ہند اکھ عمل تھو یت مزن 360 ولی آسان یمن مز اکھ غوث چھ آسان ترے کتب چھ آسان سات اوتاد چھ آسان ات مز چھ ژتجی ابدال تہ آسان ات مز چھ ستت اخیار تہ آسان ہت زنجبائے تہ آسان اکھ ہت ژتجی نکبا آسان یو زن غو سہ زمان آسان ات مز تمس یوت آسان یہ بایدنی شریعت سہ پنو نظرو ست نفس پاک کران یو زن یہ ظاہری شریعت یہ کتابن مز موجود یم زن علمائی ظاہر یہ علم تم یہ کتابوں مز حاصل کران بایدنی شریعت سپدی حاصل اکس انسان یو زن وقت غوث آسان یم زن غو سہ زمان ونان یہ زمانس مز اکھ آسان یہ آسان ترین ہتن شیٹھن ورین زیوٹ یہ ہیکان بیعت کرتھ امس پتہ کن آسان ترے کتب تم ہیکان اہندس اتھس پہ بیعت کرن یعنی تم بیعت کران مگر تم کران کہندس اتھس پہ امس غو سہ زمان سندس اتھس پہ بیعت گو یت دنیاس مز ژور نفر آسان بیعتک مجاز یم زن بیعت ہیکن کرتھ یل وچھو گھر پتہ گھر اکھ اکھ زو گامس مز ژور آسان
شہرس مز پانچ دہ پتہ سانہ کشیر مز وچھو تو یہ لچھن مز لچھن مز بن پانس مرید تہ مگر پتہ یل وچھو تم اکس انسانس تم ہیکان نفس پاک کرت کی یل وچھو تم پانس آسان نفس پاک کی اکوی چیز تم آسان حاصل اخان تم روپی جمع کرنے بیان لکن مز گھ تم یہ شہرت آن بڑ بار فقیر اس نش یہ سرمایہ گو یل تم اکس انسانس نفس ہیکن پاک کر بہن ورین اندر اندر دربار رسالتس مز ہیکن نت کی کمک ولی بہت مگر یپ یم سات وچھو ژورے نفر بیتک مجاز دنیا مز کت اندس آوسو زمان کت علاقس مز آس ڈیوٹی تمس آسان تم خطر تم لک تک علاقس مز تمے آئی گو یم سات غوسو زمان ترین ہتن شیٹن ولین ہند زیوٹ یہ ہیکان بیت کر امس پت کن ترے کتب ہیکان بیت کر یہ ہیکان نفس پاک کر گو وچھو یل وچھو ونکس یم سات گھر پتہ گھر تو کتن دھوکہ دان یہ ونکس امام مہدی علیہ الصلاۃ والسلام فضل یہز تعلیم ونکس الرائی ٹی وی یس پہ ہر صورتس مز دستیاب یم سات زن اخ مرشد ہیکان پرزن کس مرشد یم سات زن اخ ژور تہ ہن پرزن کس ژور گو یس زن یہ ظہری شریعت ام سات اکس انسانس توتان اندان کہین یوتان ات سی باطنی شریعت تہ تھی باطنی شریعتس مز امس امس گھ نفس پاک سپدن ضروری یعنی امس گھ ظہر تہ پاک سپدن امس گھ باطن تہ پاک سپدن تاز ات کن زن حدیث مبارکس مز یت گرس مز اون آس بی تصویر آس تر گرس مز رحمتک فرشتہ وسان کہین یم سات وچھو ظاہر پرستو کورت یہ معنی یت گرس مز تصویر آس لگت بیت گرس مز اون آس تر گرس مز رحمتک فرشتہ وسان کہین تو وچھو نمائندہ امام مہدی علیہ الصلاۃ والسلام سن سیدی یونسل گور کمہ آئی حدیث مبارک سمجھاوان تم چھ ونان یس زن یہ انسان امس زن یہ ڈانچہ یہ ہسا اخ گر ات مز زن یہ نفس ہر انسان یم سات زیوان امس نفس آسان ہون یت زن نفس امارہ ونان یس زن برائی ہند حکم کر گو یمس انسانس مز یہ ہون اور وس نا رحمت کہین امس کن وچن خدائے رحمت حاضر کہین امس کن وچن نبی پاک صلی اللہ تعالی علیہ وآلہ وسلم رحمت چہ نظر کہین تاز ون ہون یم سات یہ مرشد کنلس نش گمس یہ چلو مجاہدن مز لاگ وردو وظائفن مز لاگ امس پہ پن یہ نظر کر استعمال یہ زن امس خدا وند کریم طاقت آسان دتمت یہ ہون وار وار پاک سپدان یم سات یہ ہون امس مز رود نہین امس کن وار وار رحمت یوان یت گرس مز یہ تصویر آس یم سات زن وچھو اشت پنس دلس مز اہل ویالس جائے دم کاربارس جائے دم یہ اکن اشار یوتان ات مز یم چیز توتان سپدن خدائے سن بسیر ات مز کہین اور یم سات زن اکس انسانس یہ نفس پاک سپد تم پتہ امس یہ مرشد یہ پتہ امس سوزان طریقت کس طریقت کس مرشدس کن یس زن کامل طریقت آسان تمس نش آسان نفس پاک کرنے کھت ہور علم یعنی سہ پہ اہد قلب ہیکان بیدار کر یعنی یس زن یہ امس یت کن زن حدیث مبارک تہ ینامو عینی ولا ینامو قلبی نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم ہند فرمان تہ میون سا چشمہ میانہ شونگان اور یس زن قلب سہ بیدار سہ یاد خدائی کران
و یوهای سنت چوساینی که درم باد یوهای چاپ ناون اشی تیم نیوت سنتن ثاب دیوان اینی دوار ثاون یا گر نی ریات از دوان ریتن اتکارون شیو کی هنیشی جاتان پانی یمن سنتن دیوی ثاب اونجو حلو کن یاسچو سنت ایشان پایی که ایشو سنت امسازن وچو امسازن نبی پاک صلی الله تعالی علیه و آله و سلم ترن دون چون دون فاکی ویسی آسان تم پتہ اسی ام موجب حل سازن یہ ٹھنڈ دار چیز چھ انسان کا امس بوش مارن او کے چھ اسی پل و سن سمجھت کھمو تیل تی اس گڈنت بات یڑا کھمت اور وازوان اس کھمت پت چھاڑو اس حلو یا سہ چھ سن مگر یہ چھن پائی کی کیا چھ سن آ کے ہکو نہ اس دت کے و سن اس چھ سن نت سم دت کھوان مگر یہ پائی کی سن تو یہ تعلیم الرا ٹی وی یس پہ اور ات پہ کم سے کم ات پہ ترے ساس ویڈیو یمن ہند کرو سرچ یم بوزو یہ تعلیم اپن یہ آخری دور یہ قربی قیامت دور یہ آخری عالو یت انسانیت یو نجات کن یو کامیابی کن ونکس امام مہدی علیہ الصلوۃ والسلام ہند نمائند اس بروٹ کن یعنی گھر بہت وچو کوتا طاقت چھ امام مہدی علیہ الصلوۃ والسلام ہند اک لوکٹ وکٹ طاقت ویڈیو ذریعہ موبائلس پہ بہت گھر یہ لندنس مزان محفل چلان اور یہ سوری مان تو تتھے کن آسان زن اکسی گھرس مز تتھے کن فیض واتان اکس اکس کمس کمس کمہ آئی ضرورت کمہ آئی بسارت گمت کوتا تمس ضرورت تمہ حساب تمس نور واتن گھر بہت تیو فیض گھر بہت دن اور بیس وار وار نفس تاک سپدان یو زن ات لائیو محفل مز کوشش کرو لائیو محفل مز ین اور اگر کان انسانس ہلس یہ چیز کیا تت متعلق کرو سعیدی یونس الگہر تمن کرو سوال الرائٹو کس میسنجرس پہ کرو سوال یت مز انسان شک آس اکس بیس پرسن کھت بہتر تمن پرسن یت کت مز شک آس تم کر تمس دور دہ آس زد آس تات جواب اور ون دمو دعوت صوفی عادل صاحب مرحبا سعیدی سن بارگاہ قسم تمام دوستن السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ سرکار سن بارگاہ اقدس مز کرو قصیدہ مبارک پیش مرحبا یا مرحبا گوہر شاہی مرحبا مرحبا یا مرحبا گوہر شاہی مرحبا سرکار کی آمد مرحبا گوہر کی آمد مرحبا چہرہ نورانی مرحبا زلف مستانی مرحبا مرحبا یا مرحبا گوہر شاہی مرحبا گوہر کو راضی کرنا اتنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان کبروں
بخل میں کھو کر نارے حسد میں جلنا کبر و بخل میں کھو کر نارے حسد میں جلنا شیطان سے کنارہ اتنا نہیں ہے آسان شیطان سے کنارہ اتنا نہیں ہے آسان وہ ہر کو راضی کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان شیطان پہ خود کا دھوکھا افلاس ہے خود کی شیطان پہ خود کا دھوکھا افلاس ہے خود کی پہچان نہ خود کو اتنا نہیں ہے آسان پہچان نہ خود کو اتنا نہیں ہے آسان کو ہر کو راضی کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان مہکی کا ساتھ دینا مہدی پہ جان لوٹانا مہدی کا ساتھ دینا مہدی پہ جان لٹانا مہدی کو من ملانا اتنا نہیں ہے آسان مہدی کو من ملانا اتنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں آسان یہ نفس کی غلاظت یہ تاکن حسد جو یہ نفس کی غلاظت یہ تاکن حسد جو پہلا ہے من میں سارا اتنا نہیں ہے آسان پہلا ہے من میں سارا اتنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان
اس دل کو صاف کرنا اتنا نہیں ہے آسان. کہنے کو تیرے بندے تیرا ہی دم ہے برتے, کہنے کو تیرے بندے تیرا ہی دم ہے برتے, ان کو تیرا بنانا اتنا نہیں ہے آسان, ان کو تیرا بنانا اتنا نہیں ہے آسان. وہ ہر کو راضی کرنا اتنا نہیں ہے آسان, اس دل کو صاف کرنا اتنا نہیں ہے آسان. دم گھٹ رہا ہے میرا, سانسیں اکھڑ رہی ہیں, دم گھٹ رہا ہے میرا, سانسیں اکھڑ رہی ہیں, ایسے میں میرا جینا اتنا نہیں ہے آسان, ایسے میں میرا جینا اتنا نہیں ہے آسان. گوہر کو راضی کرنا اتنا نہیں ہے آسان, اس دل کو صاف کرنا اتنا نہیں ہے آسان. کچھ ایسا کرم فرما شرح صدر ہو ان کی, کچھ ایسا کرم فرما شرح صدر ہو ان کی, کہ ان کو رام کرنا اتنا نہیں ہے آسان, کہ ان کو رام کرنا اتنا نہیں ہے آسان. گوہر کو راضی کرنا اتنا نہیں ہے آسان, اس دل کو صاف کرنا اتنا نہیں ہے آسان. یونس ہے غم کا مارا ڈھونڈے تیرا سہارا, یونس ہے غم کا مارا ڈھونڈے تیرا سہارا, دنیا کو حق بتانا اتنا نہیں ہے آسان, دنیا کو حق بتانا اتنا نہیں ہے آسان. گوہر کو راضی کرنا اتنا نہیں ہے آسان, اس دل کو صاف کرنا اتنا نہیں ہے آسان, اتنا نہیں ہے آسان, اتنا نہیں ہے آسان. برابر.
امام مہدی گور شاہی علیہ الصلوۃ والسلام چھ کتاب مقدس دین الہیس مز امہ نفس تذکر کران تم چھ فرماوان یہ ہسا چھ شیطانی جرسوم یمیک ٹھیکان مقام نافس نش چھ ساروی نبیو ولیو سمو یہ زن امی شرارت امہ نفس امہ نش مو تمو پنا امہ نفس غذا کیا چھ سہ ہسا چھ فاسفورس بیہ بدبو یہ زن اڑجن مز یہ زن ژنین مز یہ زن گوہس مز پریت کھ مذہب چھ جنابت پتہ سران کرنس پیٹھ غسل کرنس پیٹھ زور دیوان تکیازی یہ زن جنابت بدبو چھ سو چھ مسامو کن خارج سپدان بدبودار قسمک مشروب بدبودار قسمک جانورن ہند ماز تو ممنوع قرار آمت دن روز عزلس مز خدا وند کریمس بروٹ کن تمام روح جمادیس تام سپدے اخ اکس کن مانوس اور سپدے متحد یس زن روحی جمادی امہ وجہ سیت ام انسان بن کنین ہند مکان اور یس زن روحی نبایتی امس مز امہ وجہ سیت بن امن کلین ہند مکان چھت تو اس زن یہ کلین ہند سائے ام سیت سپدے مستفید یمو کلیو سیت صاف آکسیجن واتان یم زن پتھ کن روح دنیا مز آئے تمن بنے تمے بنے جانور تم آئی انسان ہند خاطر حلال کرن یمن متعلق جانور تہ آئے حلال قرار دن یم زن کھور طرف آئی جنات سفلی موکلات بنے پتہ یمن پتھ کن بنے خبیس روح یم زن آخرس مز خدا وند کریم سن دشمن بنے بی تم ایوانی نبایتی جمادی روح یم زن یمن خبیسن پتہ کئی نمودار ایس تموی کر انسانن سیت دشمنی یہند روحو روحی جمادیو دنیاس مز ین پتہ بنے ات راک بیہ بنے ات ژن توے چھ یہ گیس انسان ہند خاطر نقصان دہ بیم زن دوشن طرف روح بنے یمے سپدے انسان ہند خادم یمے سپدے پیغام رسا تو انسان آئے ساروی کھت زیادہ فضیلت عطا کرنا تو یہ بنو پن خلیف تہ وہ انسان سن مرضی بی محنت تو قسمت کہ خلافت کرتن منظور یا پھکرتن نفس چھ خوابس مز جسم نبر نیران امسی انسان یس زن یہ بند آسان اہنزی شکل مز جناتن ہز شیطانی محفلن مز گھان نفسس سیت خناس تہ آسان یم سن شکل حس سند پہ آسان یہ آسان نفسس تو ات لطیف قلبس درمیان یعنی مز باغ بہت انسانس گمراہ کرنے خاطر نفسس مدد کران امہ علاوہ چھ ژور
جانور تہ انسانس گمراہ کرنے خاطر ثون لطائفن ست چمٹت آسان ات کن زن ات قلبس ست مرغ یم کہ وجہ ست تہندس دلس پہ شہوت غلب قلب ذکر ست سکر مرغی بسمل ونان اور پتہ تمس من حلال حرام تمیز یعنی امس شعور پود سپدان یم ست یہ سمجھت ہکان حلال کیا گو حرام کیا گو پتہ اتھ ونان قلب سلیم سیریس ست کاو سند وجہ سمس ہرس اور خفیہ ست مور مور کہ وجہ سمس من حسد اور اخفا ستان کوتر کوتر سند وجہ سمس من بخل زن مزم خصلت لطائفن ہرس و حسدس پہ مجبور کر یوتان لطائف منور سپدن کی ابراہیم علیہ الصلات وسلام سند جسم مز تم جانور نبر کڑنے اور پاک کرت آئی یہندس ات جسم مبارکس من بی واپس تر مرن پتہ زن پاک لک سپدم یہند جانور پت وچان کلین پہ پہ پن جائے رٹم پن بسیرا کور بن لک جنگلن مز کہن دہن روزت یمن جانورن ہش آواز کڑان اور یم جانور ست مانوس سپدان پتہ لکٹن وکٹن علاجن مز استعمال کران اور یس زن یہ نفس نفسک تعلق شیطانس ست اور یم زن سینس مز پانچ لطائف یمن ہند تعلق پانچن رسولن ست اور یس زن انسانس مز لطیفہ انا امیک تعلق خداوند کریم ست اور یس زن یہ جسم امیک تعلق کامل مرشدس ست زن یہ اقتباس کنس پرن آم خاطر امام مہدی علیہ الصلات وسلام ہز کتاب کتاب مقدس دینی الہی یت پہ یہ سبق یت زن ناو تذکر نفس اتت ہکہ پور پہ سمجھت یتت نا سمجھ یس تتت ہکہ نمائندہ امام مہدی علیہ الصلات وسلام سیدی یونس الغوہر سنز بارگاہ اقدس مز سوال پرست اور یہ پور پہ امی وضاحت حاصل کرت تو دمو دعوت صوفی عادل صاحب بسم اللہ الرحمن الرحیم مرحبا اللہ تعالیٰ قرآن مجید مز فرماوان ولا تہینو ولا تحزنو وانتم علون ان کنتم مؤمنین اللہ تعالیٰ فرماوان حضور صلی اللہ علیہ وسلم سندین امیدین ولا تہینو تہم بیسو کم گین کی ولا تحزنو تہم کھوچو کی وانتم اعلون تہو اعلی ان کنتم مؤمنین یعنی کہ ات آیہ مبارکس من اللہ تعالیٰ پنن بندن تر عہد دہ گھو پریشان کی یعنی کہ تھی پریشان کی ولا تحزنو تم کھوچو کی ون تم اعلی نا تھی اعلی لیکن اگر اس ونکن مسلم سماجس نظر تراو مسلم سوسائٹی نظر تراو یم ترنوے عہد نظر کہین یعنی کہ اگر وچو اللہ گڈنس فرماوان ولا تہینو تم گھو پریشان کی مجھے باسان تیوتہ تہن قوم پریشان یوتہ مسلمان ونکن پریشان پہ اللہ تعالیٰ فرماوان ولا تحزنو اللہ تعالیٰ فرماوان تم کھوچو کی لیکن ونکن تیوتہ تہن قوم کھوچان یوتہ ونکن مسلمان کھوچان
اچھا اللہ تعالیٰ فرمان و انتم اعلون تُہ اعلیٰ لیکن مسلمان اس اعلیٰ ونکن چھ کہین مسلمان اعلیٰ بلکہ مسلمان ہر کن جائے لات مند کر اللہ تعالیٰ اگر قرآن مجید مز تر عہد دیت اللہ تعالیٰ سن فرمان ہیکن غلط ثت کیاز کہ اخر فرمان ہزاروں فلسفیوں کی چنا چنی بدل دی گئی خدا کی بات نہ بدلی ہے نہ بدلے گی یعنی کہ اللہ تعالیٰ سنس یت کسان اس کام یہ حتمی یعنی کہ فیصل کن یہ بدلان کی اگر آسمان کی زمین پہ کھس آسمانس پہ لیکن خدا سند یہ کلام یہ بدلان کی ات ہن ادل بدل گھنٹہ چاہے حضور کلام آس صلی اللہ علیہ وآلہ وسلم ہند چاہے اللہ تعالیٰ سن کلام آس گو دنیا ہیکہ بدلت لیکن یہ کلام ہیکہ بدلت وجہ کیا اگر اللہ تعالیٰ مسلمان تر عہد دت ات قرآن مجید مز یمن کیاز ونکن تیل ادل بدل مسلمان کیاز ساروی کھوتہ زیادہ پریشان مسلمان کیاز ساروی کھوتہ زیادہ ونکن کھوژان مسلمان کیاز ساروی کھوتہ زیادہ لات مند یوان کرنا اگر اس سوال کرو اللہ تعالیٰ سن بارگاہ مز اور جواب یوان اللہ تعالیٰ فرماوان یہ آیت کرو تھی مکمل ات مز چھ مے بیہ تہ اکھ شرط تھومت یمن ترین عہدن بدل ان کنتم مومنین یہ تھی پز پٹھ مومن ایسو تیلے میلن یم ترے عہدہ گو اس کت کڑ بنو مومن اشرا تیل مومن کہین مومن بن خطر کیا اکس انسانس کر تر متعلق سورہ حجرات مز بیاکھ آیہ مبارک اس بار بار ونان سیدی سن بارگاہ مز بوزان تہ سرکار ہند بارگاہ مز بوزان تہ اور اس تہ بار بار اس ناچیز تہ یت پروگرامس مز عرض کران سورہ حجرات مز یم ساتن رسول اکرم صلی اللہ تعالی علیہ وسلم سن بارگاہ مز آرب آئے آربس تمن لکن ونان یم دور دیہاتن مز گامن مز روزن ول اس آسان تمو ایمان اون رسول اکرم صلی اللہ تعالیٰ سم سن بارگاہ مز یعنی کہ ایمان نی بلکہ کلمہ پرو یعنی کہ تم بنے مسلمان یلمو مسلمان بنے یعنی کہ کلمہ پر یمو پنہ زبان سے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم گیم دائرے اسلامس مز داخل اور ام پتہ نہ جانے کیاز ون یمو رسول اکرم صلی اللہ علیہ وسلم ٹاٹ نبی صلی اللہ علیہ وسلم اس حض اون ایچ ایمان یمن متعلق آئے مبارکہ بیان اللہ تعالیٰ کران سورہ حجرات مز اللہ تعالیٰ فرمان فعلت العراب آمنا کلم تؤمنوا ولکن قولوا اسلمنا ولما يدخل الايمان في قلوبكم ڈاٹ نبی صلی اللہ علیہ وسلم یم عرب ونان اس اون ایمان کلم تؤمنوا یمن فرمایو تہ انون ون ایمان کی یعنی کہ قرآن ونان واضح یعنی کہ واضح یہ ونان کہ اس کلمہ پر نماز پر باقی چیز کر یہ مومن کی طرح تام توتھ تام مومن کی یوتھ تام نس یہ کلمہ پور یہ اہندس دلس مز وس یعنی اہندس قلبس مز وس امیک نور کیاز کہ اللہ تعالیٰ واضح فرمان کلم تؤمن تھی فرمائیو تھی مومن کی ولکن قولوا اسلمنا بلکہ دپو اس پر یہ کلمہ اس بنے ام سلمان ولما یدخل الایمان فی قلوبکم توتھ تام تہن دلن مز ایمان داخل گھس توتھ تام تھی مومن کہین گو اس ام کتھ کوشش امہ کامہ ہز کوشش کر کہ اس مومن بن اقرار بلسان و تصدیق بالقلب اس کلمہ پر زبان سے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم گوڑھ امیک صدق یعنی کہ اقرار اس زبان سے کرن تصدیق اتھ دل سے کرن ول اس تصدیق دل سے میلے اس اد بنے اس مومن تیل ہیکو اس مومن بن یل امہ کلمک نور سانن دلن مز وس گو اگر اس وچو ونکس کس پریزنٹ دورس مز ہر طرف ونکن مسلمان دعوی کران کہ اس مومن اڑ دعوی کران اس ولی اڑ دعوی کران تم کھت ہور گو نظر اگر تراو مسلمان مز کیا تر عہدیس میں آئی مبارکہ بیان کر یت مز اللہ تعالیٰ فرما ولا تہین ولا تحزن و انتم اعلون ان کنتم مومنین ات کیا ونکن برعکس گسان برعکس امی موجود گسان ونکن چھن مومن موجود یعنی کہ مسلمان رود نہ سو مسلمان کی اس مسلمان اس مسلمانس مز رود نہ سہ غرت کیس غرت امس دیتو حضرت سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجل کریم مسلمانس مز رود نہ سہ حضرت بجر کی حوصلہ کیس امام حسین علیہ الصلاۃ والسلام کربلا کس میدانس مز اس تمیک سبق پیش کرو برہ گو اس رود نہ اس لگ دنیوی چیزن پتہ یعنی کہ اس لوگ اس وان دنیا بساؤ رۄپیو موجوب لوگ اس پن ایمان تباہ کرن اس لوگ کس وان اس لگ اتھ دنیاسے یوت پتہ دین تروس اکہ یعنی کہ
اگر أسۍ اللہ تعالیٰ یتھ دُنیا سوٗز قۄرانِ مجیٖد منٛز چھُ اللہ تعالیٰ واضح فرماوان فرماوان وما خلق جنا ول انسا اللہ علی عبدُن، مےٚ سوٗزمُت کُنے مقصد خٲطرٕ انسان دُنیاہس منٛز صرف پنٕنہِ عبادت خٲطرٕ. گوٚو اگر أسۍ اللہ تعالیٰ ہن عبادتہٕ خٲطرٕ سوٗز أسۍ، اسہِ چھُ کینٛہہ ٹایمس ییٚتہِ وقت گُزارُن، اکہِ انٛد چھُ یُن بیٚکہِ انٛد چھُ واپس گژھُن. گوٚو أسۍ چھِ ییٚتہِ تَمہِ آیہِ ییٚتہِ تیار کران سُہ سامان زن چھِ اسہِ ہمیشہٕ کے لیے ییٚتہِ بِہُن. تَوے فرماوان آگا اپنی موت سے کوئی بشر نہیں، سامان سو برس کا ہے پل کی خبر نہیں، یعنی کہِ اسہِ چھنہٕ پیی اسہِ کمہِ ساتہٕ یی موت، لیکِن مکان تھٲے اسہِ تَمہِ آیہِ بنٲیِتھ، اسہِ تھوٚو تَمہِ آیہِ بینک بیلنس بنٲیِتھ، اسہِ تھوٚو دُنیا تَمہِ آیہِ سجٲیِتھ کہِ زن چھُ اسہِ ییٚتہِ بِہُن، نتہٕ چھُ اسہِ اکہِ سایڈٕ یُن بیٚکہِ سایڈٕ چھُ واپس نیرُن. تَوے موٗجوٗب ییٚمہِ ساتہٕ اسہِ یِمن کارن کُن لٔگۍ، أسۍ ہیٚکۍ نہٕ مومِن بٔنِتھ کِہینۍ. لیکِن وٕنکیٚن پرٛیزنٛٹ دورس منٛز چھُ یہِ تعلیٖم بنان صرف اللہ ٹی وی یس پٮ۪ٹھٕے یوت، یعنی کہِ اگر کٲنٛسہِ اِنسانَس پٔزۍ پٲٹھۍ کینٛہہ مُسلمان پٲٹھۍ موٗمِنَس تانۍ سفر آسہِ طے کَرُن، موٗمِن کِتھ کٲٹھۍ بَنہٕ بہٕ، یا اَمہِ پَتہٕ تہِ برونٛٹھ کُن سفر آسہِ لَگُن کَرُن، موٗمنہِ پٮ۪ٹھ ؤلی کِتھ کٲٹھۍ بَنہٕ بہٕ، یہِ تعلیٖم چھُ وٕنکیٚن پرٛیزنٛٹ دورَس منٛز صرف اللہ ٹی وی یَس پٮ۪ٹھ مِلان. نہ چھُ اَتہِ کانٛہہ رۄپَے خرٕچ کَرٕنۍ، نہ چھُ کانٛہہ ٹایم خرٕچ کَرُن ضایع کَرُن، نہ چھُ کٲنٛسہِ پَتہٕ پَکُن، بٔلکہِ چھُ پنٛنہِ گَرِ پنٛنِسٕے موبایلَس پٮ۪ٹھ سرکار سیدنا ریاض احمد گوہر شاہی سٕنٛدۍ نُمایِنٛدٕ یِم چھِ نُمایِنٛدٕ اِمام مہدی سید یوٗنُس الگور اللہ ٹی وی یَس پٮ۪ٹھ پرٛٮ۪تھ دۄہ صُبحس 3:30 پٮ۪ٹھ 4:30 تانۍ آسان یِہوے تعلیٖم دِوان. گوٚو وٕنکیٚن کِس دورَس منٛز یہِ تعلیٖم چھُ کانٛہہ دِوان، أمِس تہِ چھِ یِم وَنان یا یہِ ہسا چھُ غلط، یہِ ہسا چھُ یہوٗدین ہُنٛد ایجنٛٹ، یہِ ہسا چھُ یِتھ کٲٹھۍ بَنہِ عیسٲے، یہِ ہسا چھُ فلٲنۍ، یہِ ہسا چھُ قادیٖن. گوٚو ییٚمہِ ساتہٕ کانٛہہ حقٕچ تعلیٖم چھِ دِوان، حقٕچ تعلیٖم تہِ چھِ وٕنکیٚن وَنان یہِ ہسا چھُ غلط. گوٚو بیٚیہِ پانہٕ چھُنہٕ وَنان کینٛہہ، یہِ چھُ بیٚکہِ سُنٛد بوزان. مِثال کٲنٛسہِ ہُتھ مولوی صٲبَن وَنے یِم ہسا چھِ غلط، یہِ چھُ ترٛاوان بوزنہِ. نہ، مےٚ چھِ اِنسانَس أمِس جوانَس ماجہِ بیٚنہِ کوٗشِش کَرٕنۍ، نہ بہٕ وٕچھ ہا پانہٕ تہِ یہِ کیاہ یہِ تعلیٖم چھِ کیاہ. اور مےٚ ووٚن پٔتمِس پروگرامَس منٛز تہِ یُس اِسم ذات چھُ اللہ تعالیٰ سُنٛد ذٲتی ناو، یہِ چھُ مشالِرا، یعنی کہِ ییٚمہِ ساتَن یہِ اَتھ اِسمَس رَٹہِ، اَمہِ ناوٕ تھوٚد چھُنہٕ کٕہٕنۍ ناو، خۄداے سُنٛد ذٲتی ناو اللہ، اَمہِ ناوٕ تھوٚد چھُ یی نہٕ کانٛہہ ناو. گوٚو ییٚلہِ یہِ رَٹہِ پَنٕنِس دِلَس منٛز بَسا، ییٚلہِ أمِس تیٚلہِ تہِ تَمہِ پَتہٕ تہِ وَتھ ڈَلہِ، تیٚلہِ کُس ہایہِ أمِس پَتہٕ وَتھ؟ گوٚو ییٚلہِ أمِس خۄداے سٕنٛدِ ناوٕ سۭتۍ وَتھ ڈَلہِ، پَتہٕ کُس ہایہِ اَمہِ پَتہٕ کُس چیٖز چھُ یُس أمِس وَتھ پَتہٕ ہایہِ؟ گوٚو مشالہِ راہ چھِ سرکار فرمان دیٖن الٰہی، اللہ تعالیٰ سُنٛد ذٲتی ناو اللہ چھُ، یہِ چھُ مشالہِ راہ. مشالہِ راہ مطلب گوٚو ییٚمہِ ساتہٕ أسۍ وَتہِ چھِ شامَن پَکان، أسۍ چھِ ٹارٕچ ترٛاوان، ٹارٕچ چھِ اَسہِ وَتھ ہاوان، گوٚو یہِ بَنے اَسہِ وَتہٕ ہاوُک، یعنی کہِ یِہوٚے بَنے مَشال. مَشال چھِ وَنان اَصلی وٕنکیٚن کہِ لینٛگویج منٛز وَنو أسۍ مَشال ٹارچَس، یعنی کہِ یۄس أسۍ لایِٹ چھِ ترٛاوان، ٹارٕچ چھِ ہاوان وَتہِ پٮ۪ٹھ ما چھُ کانٛہہ دۄب ما چھُ یا وَتھ ما ڈَلہِ بٕتھِ، اَمہِ موٗجوٗب چھِ أسۍ ہاوان بٕتھِ وَتہِ لایِٹ. یِتھَے پٲٹھۍ چھُ یُس اللہ تعالیٰ سٕنٛدۍ یِم سلوٗکٕکۍ مٔنٛزلہٕ چھِ، یِمَن منٛز چھُ اللہ تعالیٰ سٕنٛدٮ۪ن سلوٗکٮ۪ن مٔنٛزلَن منٛز اللہ تعالیٰ سُنٛد ذٲتی ناو، یہِ چھُ مَشالہِ راہ. گوٚو یِمَن ڈالہِ وَتھ، یہِ ہایہِ وَتھ، وۄنۍ ییٚمِس اَمہِ سۭتۍ تہِ وَتھ ڈَلہِ، أمِس چھُ نامُمکِن تیٚلہِ وَتھ اَتھی نِنۍ. لِہٰذا چھِ أسۍ سانہِ طرفہٕ یِہوٚے گُزٲرِش آسان، اَسہِ چھُنہٕ کٕہٕنۍ ذٲتی مَفاد گُلزار صٲبَس تہِ مےٚ یَتھ اللہ ٹی وی یَس پٮ۪ٹھ یُن، نہ چھِ اَسہِ وَنان دُنیٲیی لِحاظہٕ کانٛہہ فٲیدٕ مِلان. اَسہِ چھُ فٲیدٕ سرکار سٕنٛز بارگاہ منٛز چھُ اَسہِ فٲیدٕ، ییٚمہِ ساتہٕ أسۍ رٕژ کَتھ کٲنٛسہِ تام واتناوو اَتھ چھُ واریاہ اَسہِ فٲیدٕ، کیٛازِکہِ سرکار سٕنٛزِ کیٛاہ چھِ وَنان یَتھ تعلیٖم ییٚلہِ أسۍ برونٛٹھ پَکناوو اَتھ منٛز فٲیدٕ. دُنیا لِحاظ چھُنہٕ اَسہِ کٕہٕنۍ فٲیدٕ یا کانٛہہ مَفاد، أسۍ گژھو ہِٹ گژھٕنۍ، اَسہِ گژھن سٲری وَنٕنۍ یِم چھِ پھلٲنۍ تِم چھِ پِستٲنۍ، نہ اَسہِ چھُنہٕ یہِ ضروٗرت بوزنہٕ کینٛہہ. اَسہِ چھُ صرف یِہوے یُتُے یوت مقصد سرکار سٕنٛز تعلیٖم، یہِ گژھِ ہر کٲنٛسہِ تٔمِس تام واتان یُس اَمیُک طلب گار چھُ، ییٚمِس اللہ تعالیٰ سٕنٛزِ بارگاہِ ہِنٛز طلب آسہِ تٔمِس تام گژھِ تعلیٖم واتٕنۍ. باقٕے اللہ تعالیٰ دِیِن حق وَننُک توفیٖق، حقَس پٮ۪ٹھ دِیِن عمل کَرُن توفیٖق. اَسلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ. وعلیکُم اسلام ورحمۃ. یُس زَن اِمام مہدی علیہ صلاتُ وَسلام چھُ، تِہنٛزِ نِشٲنی چھُ یَتھ کایناتَس اَندَر نموٗدار سَپدیمژٕ. خاص کَر چھُ یَتھ یُس زَن یہِ زوٗن چھُ، زوٗنہِ پٮ۪ٹھ چھُ اِمام مہدی علیہ صلاتُ وَسلامَن ہُنٛد شبی مُبارک واضح پٲٹھۍ اَتھِ یِوان. یُس زَن کُنہِ مِشیٖنٔری بغٲر، کُنہِ کیمرا بغٲر اَتھِ چھُ یِوان. تُہۍ وٕچھِو ییٚمہِ ساتہٕ تُہۍ وٕنکیٚس تہِ نیٚبر نیٖرِو، آز چھُ سرکٲری نٔیِم تٲریٖخ، تُہۍ نیٖرِو نیٚبر، تُہۍ وٕچھِو سرکار امام مہدی علیہ الصلوۃ والسلامن ہُنٛد چہرے اقدس چھُ اتھ پٮ۪ٹھ تابان.
یت متعلق زن امام جعفر صادق علیہ الصلوۃ والسلام تش فرماوان امام مہدی علیہ الصلوۃ والسلام ہند چہرہ اقدس گھ طلوع زون مز تھی واض پہ سہ گس طلوع تات پہ سپدم یعنی نون درامت یس زن یہ ات شبی مبارک یہ اتت فیض دیوان اتت ہیکو اجازت ذکر قلب حاصل کرت یہ سوئی اجازت ذکر قلب یمہ خاطر اکس انسانس کم سے کم بہ وری ژو وری شی تر وری اس لگان نفس پاک کر پت اس تمس دولت میلان یہ دولت چونکس میلان اندر کن چھ انسانس نیبر نیرن یم سازن چہرہ اقدس اتھی یس اتت پڑ تریل اللہ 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 امس ملو اتت تہ اجازت ذکر قلب پت امس کہین تہ خطر پت یس زن ات امام مہدی علیہ الصلوۃ والسلام طور طریق دتمت سہ دتمت یس زن اکس انسانس دلچ دڑکن اکس دڑکن سہ اللہ بیس سہ دل دلس مزے پارن زو دہ ژور دہ گھن سرکا خدا ون کریم گھس مہربان اور امس تہ سپد اجازت ذکر قلب حاصل امس گھ یہ ذکر جاری یعنی اہد قلب پر پہ پانے اللہ تھی کس دولت ونکس کر بہت اکس انسانس ملان یت نکن انسان قدر کران کی تو ونکس دیو اجازت السلام علیکم ورحمۃ اللہ وبرکاتہ گور حافظ Yeah.